ؤلِو یارو درود پرو لول حضرت نبیس برو۔ ؤلِو یارو درود پرو لول حضرت۔ دپان گژھٕ ہا پونپرنہِ سٕنٛدِ پٲٹھۍ کرو یا رسول السلام علیک یا رسول السلام علیک یا رسول۔ راتھ دۄہ گوم ودان روان، زانٛہہ تہِ چھُہم نہٕ خٲبی۔ واے میانہِ نبیا، راتھ دۄہ گوم ودان روان، زانٛہہ تہِ چھُہم نہٕ خٲبی یِوان۔ جان وندہوے اے جانِ جانان یا رسول، یا رسول سلام علیک یا رسول۔ ودان ودان دوٚد میون سینہ، کر بڑشت ہا نازنین۔ ودان ودان دوٚد میون سینہ، کر بڑشت ہا نازنین۔ واے سرباوندہے چھُکھ بے کینہ یا رسول، یا رسول سلام علیک۔ لٹہِ اکے دیدار دِتم، شب اکے مےٚ خواب یِتم۔ واے میانہِ نبیا، لٹہِ اکے دیدار دِتم، شب اکے مےٚ خواب یِتم، نتہٕ مےٚ پانس کُنُے نِتم۔ واے میانہِ نبیا، نتہٕ مےٚ پانس کُنُے نِتم یا رسول السلام علیک یا رسول۔ نارٕ چھل چھم پیمٕژ مےٚ سیٖنہٕ، کر بہٕ واتہٕ مکہ مدیٖنہٕ۔ نارٕ چھل چھم پیمٕژ مےٚ سیٖنَس، کر بہٕ واتہٕ مکہ مدیٖنہٕ۔ سر بہٕ وندے چٲنِس دیٖن۔ یا رسول سلام علیک۔ عرشِ مجید چونُے مقام، ذاتِ پاکن سوزنَے سلام۔ اللہ عرشِ مجید چونُے مقام، خاص جبریل چونُے گۄل، عرشِ مجید چونُے مقام، خاص جبریل چونُے گۄل، ذاتِ پاکن سوزنَے سلام یا رسول، السلام علیک یا رسول۔ چانہِ صفات زانی خدا، یُس خلقن نِش چھُے جدا۔ چانہِ صفات زانی خدا، یُس خلقن نِش چھُے۔ جان و دل میون بنہِ نَے فدا یا رسول۔ رسول سلام علیک۔ روزِ محشر دۄہ بنے پوٚز تَے اپوٚز تتہِ ننۍ گۄناہگارن کیٛاہ سنا بنے یا رسول۔ یا رسول سلام علیک یا رسول۔ لب روزِ محشر لاران یِمو چون دیدار ژھاران یِم۔ وے میانہِ نبیا، روزِ محشر لاران یِمو چون دیدار ژھاران یِم۔ دادِ چانے بارو دِمو یا رسول۔ واے دادِ چانے بارو دِمو یا رسول سلام یا رسول۔ یا حبیب السلام علیک، یا نبی السلام۔ آمین، آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ ربا سی منگان از کر سانٮ۪ن گۄنہن عفو۔ ربا از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ ربا سانٮ۪ن گۄناہِ صغیرن، گۄناہِ کبیرن عفو۔ ربا سی منگان یہِ جماعت تھاوُن بصحت و سلام۔ ربا یہِ جماعت تھاوُن بصحت و سلام۔ ربا سی منگان سون عیال تھاوُن بصحت و سلام۔ ربا سٲنۍ اولاد تھاوُکھ بصحت و سلام۔ ربا سی منگان سٲنۍ اولاد تھاوُکھ بصحت و سلام۔ یا اللہ، یتھ جایہِ سٲنۍ اولاد چھِ، روزگارس کِس سلسلس منٛز چھِ یا پڑھائی ہٕنٛدِس سلسلس منٛز چھِ، ربا تِمن کر تتہِ رٲچھ۔ یا اللہ، ییٚتیُک اکھ دوست، اکھ نوجوان چھِ وٕنکٮ۪ن نیٚبرٕ پران بیٚکِس جایہِ، ربا تٔمِس کر تتہِ حفاظت۔ یا اللہ، تٔمِس کر تتہِ رٲچھ۔ یا اللہ، تمام یِم تہِ ییٚتِکۍ چھِ بیرونی ریاستن اندر یا بیرونی ملکن منٛز، یا اللہ، تِمن کر تتہِ حفاظت۔ یا اللہ، اَسہِ تہِ کر حفاظت۔ ربا سی منگان نوجوانن کر بڑیٲری۔ یا اللہ، اَسہِ نوجوانن کر رُت ہدایت، بزرگن کر ایمان کامل عطا۔ یا اللہ، بزرگن کر ایمان کامل عطا۔ یا اللہ، بزرگن کر وقتِ پیری دستگیری۔ یِم اَسہِ ناظرین چھِ وٕنکٮ۪ن وٕچھان، یا اللہ، تِمن تہِ کر بڑیٲری۔ یا اللہ، تِہنٛدِس نارس تہِ کر گُلزار۔ اگر تِمو منٛز کانٛہہ چھُ بٮ۪مار، تِمن شفا۔ ربا، کینٛہہ چھِ أسۍ لگاتار سوالہِ دعا کران شفا خٲطرٕ۔ رۄبا تِمن بخش شفا۔ یا اللہ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ رۄبا ییٚمہِ جماعت کٮ۪ن مریضن شفا، یِم سانٮ۪ن گرن منٛز بٮ۪مار تِمن شفا۔ رۄبا یِم یتھ مسجد پاکس نیازا سوزان، یا اللہ تِہنٛدۍ خانہٕ کر آباد۔ یا اللہ ییٚتٮ۪ن چھِ محترم طارق صٲب، أمۍ دِتۍ 500 مسجد پاکس نیاز۔ یا اللہ أمۍ سُنٛد دیُن کر قبوٗل۔ رۄبا أہنٛدِس کاروبارس کر برکت، أہنٛدِس کاروبارس کر برکت۔ رۄبا بیٚیہِ تہِ چھِ أکۍ دوستن 500 دِتمٕتۍ، یا اللہ تِہُنٛد دیُن کر قبوٗل۔ ییٚمہِ حاجتہٕ دِتُکھ سُہ حاجت کرُکھ روا۔ یا اللہ یِمو راتہٕ پٮ۪ٹھ وٲتۍ یتھ مسجد پاکس نیازا سوزان، یا اللہ تِہنٛدۍ خانہٕ کر آباد۔ ماجہِ بیٚنہِ چھے الگٕے پنُن نیاز کران پیش، یا اللہ تِہُنٛد دیُن کر قبوٗل، تِہنٛزن عرضین کر دستخط، تِہنٛزن عمرن کر برکت۔ یا اللہ تِمن کر پنٕنۍ، یا اللہ تِمن کر رُت ہدایت، یتھ جماعتس رُت ہدایت۔ یا اللہ مےٚ تہِ کر رُت ہدایت۔ یا اللہ أسۍ چھِ منگان کورِ مالٮ۪ن پردٕ پوشی، کورِ مالٮ۪ن بخت بیدار۔ رۄبا کۭژاہ کورِ آسنے مٲنٛزِ دٲرِتھ پیاران، از سوزتکھ مدیٖنٕچ مٲنٛز، از سوزتکھ مدیٖنٕچ مٲنٛز۔ کورِ مالٮ۪ن سوز عرشُن خرٕچ، رۄبا کورِ مالٮ۪ن سوز عرشُن خرٕچ۔ گوٚبرٕ مالٮ۪ن کر پنٕنۍ دستگیٖری، رۄبا عیال بارن کر پنٕنۍ یٲری، رۄبا عیال بارن ہاو پننہِ عیالُک رُت بہار۔ رۄبا یِم ترسان چھِ اولاد دادِ چھِ ودان، اولاد دادِ چھِ پریشان گٔمٕتۍ، یا اللہ بے اولاد چھِ۔ رۄبا سوزُکھ نیک اولاد، اولادِ صالح کرُکھ عطا۔ یا اللہ سٲنۍ نیک تمام تس جمع۔ رۄبا کۭتیاہ ٲسی پرُس یتھ عیٖز پٮ۪ٹھ حیات اسہِ سۭتۍ، از چھِ قبرن منٛز بنٛد۔ رۄبا تِہنٛزٕ قبرٕ کر پُر نوٗر۔ یا اللہ تِم ولُکھ پننہِ رحمت سۭتۍ۔ رۄبا اگر زٮ۪نہٕ پٮ۪ٹھ مرنس تام کانٛہہ خطا گوٚمُت آسٮ۪کھ، تتھ کرُکھ معاف۔ یا اللہ سٲنۍ خطا تہِ کر معاف۔ رۄبا ییٚمہِ جماعت کٮ۪ن آبا اجدادن کر مغفرت۔ رۄبا مےٚ چھے موج درٛامٕژ ییٚمہِ دُنیا، یا اللہ تٔمِس تہِ کر مغفرت۔ یا اللہ پرُس ٲس نہٕ یتھ عیٖز پٮ۪ٹھ اسہِ سۭتۍ پننِس عیالس منٛز، از چھے قبرن منٛز بنٛد۔ رۄبا اسہِ کر یژ تٔمۍ سٕنٛز کمی محسوٗس۔ رۄبا أسۍ چھِ منگان تٔمِس کر تہٕ وۄنۍ سالم جان۔ رۄبا تٔمِس کر تہٕ وۄنۍ سالم جان، تٔمِس کر تہٕ کروٹ کروٹ جنت نصیٖب اسہِ۔ رۄبا تٔمۍ سٕنٛز قبر کر حدِ نظر کُشادٕ۔ یا اللہ کُل متانِ محمد صلی اللہ علیہ وسلمن کر مغفرت۔ رۄبا اگر بنٛد چھِ آزاد کرُکھ، آزادی یژھِ ترقی درجات کرُکھ، مشرف کٔرزٮ۪کھ بدیدارِ خۄد، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ۔ بشفاعت تکبیرات، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔